مےٚ ؤنِو پٔتمِس ویٖڈیوَس منٛز کہِ ڈارٕک وٮ۪بَس پٮ۪ٹھ بَناوو اَکھ ویٖڈیو. اِنٹَرنٮ۪ٹ چھِ سانہِ زِندگی ہُنٛد اَکھ اَہم حِصہٕ بَنیومُت. أسۍ چھِ اِنَسٹا، فیس بُک، یوٗٹیوٗب، گوٗگٕل کرٛوم دۄہَے یوٗز کَران. تہٕ أکِس عام اِنسانَس چھُ باسان شاید چھِ یِمَے زٕ ترٛےٚ وٮ۪ب سایٹہٕ تہٕ اٮ۪پلِکیشنہٕ اِنٹَرنٮ۪ٹ. مگر یُس اِنٹَرنٮ۪ٹ تُہۍ تہٕ بہٕ یعنی اَکھ عام اِنسان چھِ یوٗز کَران، یہِ چھِ اِنٹَرنٮ۪ٹُک خٲلی 4 یا 5%. اَتھ 5% اِنٹَرنٮ۪ٹَس چھِ أسۍ سَرفیس وٮ۪ب وَنان. باقٕے 95% یُس اِنٹَرنٮ۪ٹ چھُ تَتھ منٛز چھِ أکِس ڈیٖپ وٮ۪ب تہٕ بیٚیِس ڈارٕک وٮ۪ب وَنان. تہٕ أزکِس ویٖڈیوَس منٛز وٕچھو أسۍ ڈارٕک وٮ۪ب کوٗتاہ خطرناک چھُ تہٕ تۄہہِ کیٛازِ پَزِ نہٕ یہِ ڈارٕک وٮ۪ب یوٗز کَرُن. یِتھ پٲٹھۍ مےٚ تۄہہِ ووٚن کہِ سَرفیس وٮ۪ب چھِ پرٛٮ۪تھ کانٛہہ ہٮ۪کان یوٗز کٔرِتھ، مگر یُس زَن ڈیٖپ وٮ۪ب تہٕ ڈارٕک وٮ۪ب چھِ اَتھ چھُنہٕ ہٮ۪کان پرٛٮ۪تھ کانٛہہ یوٗز کٔرِتھ کیٚنٛہہ. اَتھ خٲطرٕ چھِ سٕپیشَل برٛاوزٲرٕس آسان. سَرفیس وٮ۪ب چھِ اِنٹَرنٮ۪ٹٕچ گۄڈنِچ لِیَر تہٕ تَمہِ بۄن چھِ سٮ۪کَنٛڈ لِیَر یعنی ڈیٖپ وٮ۪ب. ڈیٖپ وٮ۪بَس منٛز چھِ گورمٮ۪نٛٹ ڈیٹا بیسِز، پاسوٲڈٕز یا سُہ ڈیٹا یُس نہٕ کانٛہہ اِنڈِجوَل، کانٛہہ گرُپ یا کانٛہہ ایجَنسی، کانٛہہ سِکرِٹ ایجَنسی چھَنہٕ یَژھان پَبلِکَس ہاوُن کیٚنٛہہ. سُہ سورُے ڈیٹا چھُ روزان ڈیٖپ وٮ۪بَس منٛز سیف، تِکیازِ کہِ سُہ چھُنہٕ ہٮ۪کان کانٛہہ تہِ آسٲنی سان ایٚکسٮ۪س کٔرِتھ کیٚنٛہہ. تہٕ یۄس زَن ترٛیِم لیر چھِ یعنی لاسٹٕچ لیر، أتھۍ چھِ أسۍ ڈارٕک وٮ۪ب وَنان. ڈارٕک وٮ۪ب چھِ اَوَے خطرناک تِکیازِ کہِ اَتھ منٛز چھِ سارے اِلیٖگَل کامہِ گژھان، یِتھ پٲٹھۍ زَن ڈرٛگ ڈیٖلٕز چھِ گژھان، ویپَن ڈیٖلٕز چھِ گژھان. تہٕ اَتھ منٛز چھِ ہٮ۪کان اَکھ ہِٹ مین تہِ ہایَر کٔرِتھ. ہِٹ مین چھِ أسۍ تٔمِس وَنان یُس زَن کٲنٛسہِ ہِنٛدِس وَننَس پٮ۪ٹھ کٲنٛسہِ اِنسانَس مارِ. یِم سارے اِلیٖگَل کامہِ چھِ ڈارٕک وٮ۪بَس پٮ۪ٹھ تَوَے گژھان تِکیازِ کہِ اَتھ منٛز چھِ سٲری اٮ۪نانِمَس. اَتھ پٮ۪ٹھ یُس تہِ یوٗزَر چھِ تُہُنٛد آی پی ایڈرَس چھِ کَنٹِنیوسلی چینٛج گژھان تہٕ ہَتہٕ منٛز 99.9% یوٗزٲرٕس چھِنہٕ آسٲنی سان ٹرٛیس ہٮ۪کان گٔژھِتھ کِہیٖنۍ. ڈارٕک وٮ۪ب کوٗتاہ خطرناک چھِ یہِ وٕچھوٕ تۄہہِ، مگر ڈارٕک وٮ۪بَس منٛز چھِ جاے اَکھ یۄس زَن ڈارٕک وٮ۪ب کھۄتہٕ خطرناک چھِ تہٕ تَتھ چھِ أسۍ وَنان ریڈ روٗمٕز. ریڈ روٗمٕز چھِ سۄ اَکھ جاے یَتھ منٛز أکِس وِکٹَمَس ٹارچَر چھِ یِوان کَرنہٕ تہٕ سُہ ٹارچَر چھِ یِوان لایِو سِٹرٛیٖم کَرنہٕ. لایِو سِٹرٛیٖم یِم تہِ یوٗزَر وٕچھان چھِ، یِم تہِ تٔمِس وِکٹَم سُنٛد ٹارچَر چھِ وٕچھان، تِم چھِ پونٛسہٕ دِوان بِٹ کوینَن منٛز کہِ أمِس کِتھ پٲٹھۍ کَرو ٹارچَر، یِتھ پٲٹھۍ زَن أمِس کَلہٕ، نٔر یا زنٛگ ژَٹوَکھ کَٹرٕ سۭتۍ کِنہٕ تَبرِ سۭتۍ. ییٚمۍ تہِ اِنسانَن لایِو سٹریٖمَس ساروی کھۄتہٕ زیادٕ پونٛسہٕ آسان دِتمٕتۍ تُہُنٛدُے چھُ یِوان ماننہٕ تہٕ تُہنٛدِ حِساب چھِ تٔمِس وِکٹَمَس ٹارچَر یِوان کَرنہٕ. یَتھ ویٖڈیوَس منٛز وٕچھ اَسہِ ڈارٕک وٮ۪ب چھُ کیٛاہ تہٕ اَتھ منٛز کَم کَم اِلیٖگَل کامہِ چھِ گژھان، مگر یُس زَن ییٚمہِ ویٖڈیو پارٹ 2 آسہِ تَتھ منٛز وٕچھو أسۍ تِم سٹوریٖز یِم بوٗزِتھ تُہۍ تہِ حٲران گٔژھِو. توٚتَن تانۍ اگر نہٕ تۄہہِ وٕنہِ چَنل سَبسکرٛایب چھو کٔرمٕژ کیٚنٛہہ، چَنل کٔرِو سَبسکرٛایب. ویٖڈیو اگر پَسنٛد آسہِ آمُت ویٖڈیو تہِ کٔرۍزیو لایِک، یہِ ویٖڈیو کٔرۍزیو پنٛنٮ۪ن دوستَن سۭتۍ شِیَر تاکہِ تِم تہِ ہٮ۪کَن ییٚمہِ اِنٹَرنٮ۪ٹُک ڈارٕک سایڈ وٕچھِتھ.